پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ دنیا وار وار ام پزر نش باخبر سپدان کہ سکھ قوم پن وطن خالستان باپت تحریک جاری تھونس پہ کار بند، یہ وجہ کہ برطانیہ کور بھارت سہ الزام مسترد یت مز ون آمت کہ پاکستان سکھن حصول خالستان باپت مدد بیترے بھارتس خلاف حز دیوان۔ خالستان ریفرنڈم تریم مرحل آز لندنس مز سپدان یمہ باپت طرفاتو پہ سکھ اوکن پکان چتس گھس آسن کہ 7 نومبر دمس مرحلس پہ دژاؤ 10,000 سکھو ووٹ، یل زن تمہ برہ 31 اکتوبر گڈنکس مرحلس پہ 30,000 کھت زیادہ سکھو ات مز شرکت کری۔ ظاہر کت بھارتی حکومت سکھن امہ ریفرنڈم نش دور تھونے باپت انتہائی مضموم پالسی ورتاوان، یل زن سکھن ہند ون کہ برہمنی جبر نش بچاؤ باپت خالستان حاصل کرنے ورائے تمن بیے کان چار، تو ین والس وقتس مز سپد یہ ریفرنڈم امریکہ، کینیڈا، آسٹریلیا تو پنجابس اندر تہ۔ تہد ون کہ عالمی ادارن خاص طور اقوام متحدہ پز یہ ریفرنڈم نوٹ تھاون تاکہ عالمس مز ہری یہ احساس کہ سکھ چھ الگ وطن خالستان حاصل کرنک حق تھاوان تو تمن یہ ات مز ڈاک مدد کرن۔ ات کت مز چھ کان شک کہ بھارت فاسسٹ حکومت ام خالستان ریفرنڈمن بدہواس کرمت، تو یہ وجہ چھ کہ کسان تحریکس روٹ کرنکس بہانس تحت پنجابس اندر سکھن سیت غدر سپدان، یل زن دم طرف سکھن ہز معروف عالمی تنظیم سکھ فار جسٹس ونان کی جبر بن خالستان مطالبس وتج دنک بعث، تو سکھن ہند عزم کہ تم خالستان حاصل کرنس پہ کمر گنڈت۔